اول کرٕ گُزٲرِش، آز چھُ آرگار ماہِ محرم الکریم، بابرکت تاریخ 29 جوٗن 2025، آتھوار، باوقتِ نمازِ عشاء قریب، محترم محمد یعقوب کھانڈے، فرزند مرحوم علی محمد کھانڈے، ساکن مسپورہ کیلر سٕنٛدِس دولت خانس پٮ۪ٹھ چھِ أسۍ مجلسِ نکاح کِس یتھ بابرکت مجلسہِ اندر وکالتاً، یعنی دۄشوٕے طرفو چھِ وکیل موجود۔ لڑکہٕ چھُ اَسہِ محترم منظور احمد ڈار، یِم چھِ فرزند عبدالغفار ڈار، ساکن نِوا ملواڑ۔ منظور صٲب چھِ شرعی طور پنُن اکھ وکیل مقرر کران، چونکہ منظور صٲب چھِنہٕ محفلہِ منٛز کینٛہہ۔ یِم چھِ شوکت احمد ڈار صٲب۔ شوکت صٲب چھِ فرزند عبدالاحد ڈار، ساکن نِوا ملواڑ۔ اچھا، روہمو پلوامہ۔ تۄہہِ چھِ زٕ شرعی گواہ سۭتۍ۔ اکھ وکالت، یُس زن منظور صٲبن تۄہہِ پنٕنۍ وکیل چھِو، تۄہہِ بنٲومٕتۍ برضا و رغبت۔ امہِ خٲطرٕ تۄہہِ زٕ شرعی گواہ سۭتۍ۔ اکھ چھُ محترم عبدالغفار ڈار صٲب۔ عبدالغفار صٲب چھِ فرزند مرحوم حاجی غلام محمد ڈار صٲب، ساکن نِوا ملواڑ۔ دوٚیِم گواہ چھُ تۄہہِ اتھ وکالتس سۭتۍ محترم محمد یوسف وانی صٲب۔ محمد یوسف چھُ فرزند محمد اسماعیل وانی صٲبٕنۍ، نِوا ملواڑ روزان تُہۍ تہِ۔ بچی یۄس اَسہِ چھِ لڑکی، یہِ چھِ محترم نعیمہ یعقوب چھےٚ یہِ؟ نعیمہ یعقوب، یہِ چھِ بچی محمد یعقوب کھانڈی صٲبٕنۍ، مسپورہ کیلر۔ نعیمہ، محترمہ نعیمہ تہِ چھنہٕ محفل نکاحس منٛز، البتہ چھُ یِمو پننہِ طرفہٕ وکیل مقرر کوٚرمُت محترم محمد رمضان میٖر صٲب۔ محمد رمضان میٖر صٲب چھِ فرزند مرحوم محمد شعبان، محمد سبحان میٖر، مسپورہ۔ تۄہہِ چھِ اتھ وکالتس، یۄس زن تُہۍ لڑکی نعیمہ محترمہ تُہۍ وکیل بناوان چھِو، اتھ چھِ تۄہہِ اتھ وکالتس زٕ شرعی گواہ کہِ نعیمہ چھِ تۄہہِ پنُن وکیل خوشی سان بناوان، تہٕ نعیمہ سُنٛد نکاح سپدِ منظور احمد ڈار صٲبس سۭتۍ، یِم چھِ فرزند عبدالغفار ڈار، ساکن نِوا ملواڑ۔ تِم چھِ تۄہہِ زٕ گواہ، اکھ چھُ محمد مقبول کینٹ صٲب، یِم چھِ فرزند مرحوم غلام احمد کینٹ، زرکن کیلر، یِم کم چھِ؟ مقبول صٲب۔ دوٚیِم گواہ چھُ تۄہہِ شرعی محترم مدثر یعقوب کھانڈے صٲب۔ مدثر صٲب چھِ فرزند اَسہِ محمد یعقوب کھانڈے صٲبٕنۍ، مسپورہ کیلر۔ بِہِو تُہۍ۔ بہٕ کرٕ گوش گُزار محترم محمد رمضان میٖر صٲبس، یِم زن لڑکی ہٕنٛدۍ وکیل اَسہِ چھِ۔ لڑکی ہٕنٛدِ خٲطرٕ آو مہر مقرر کرنہٕ 9 لچھ۔ ٹھیٖک ہے۔ 9,00,500 رۄپیہِ، یُس زن بشکلہِ اتھ منٛز، یُس زن 9 لچھ کُل ہوتی ہے، 8,48,500 چھُ امہِ منٛز زیورات، سۄن وغیرہ، تہٕ 52,000 چھِ نقدی بہٕ۔ تُہۍ چھا اتھ پٮ۪ٹھ راضی؟ یہِ رٔٹوا تۄہہِ؟ ٹھیٖک چھُ۔ بہٕ کرٕ گُزٲرِش محمد رمضان میٖر صٲبس بیٚیہِ اَکہِ لٹہِ، چوٗنٛکہِ یِم زٕ تۄہہِ گواہ چھِو، یِم چھِو تۄہہِ اتھ چیٖزس گواہ کہِ لڑکی چھِ تۄہہِ خوشی سان پنُن وکیل بناوان، پنٕنۍ نکاحٕچ اتھارٹی سٲرٕے تۄہہِ دِوان۔ تۄہہِ چھُ گُزٲرِش مےٚ، محمد مقبول کینٹ صٲب تہٕ بیٚیہِ مدثر صٲب، تُہنٛزِ موجوٗدگی منٛز، مقبول صٲب، تُہنٛزِ موجوٗدگی منٛز چھےٚ نعیمہ یعقوب بنت محمد یعقوب کھانڈے پنُن وکیل برضا و رغبت بخوشی محترم محمد رمضان میٖر صٲب بناوان۔ تُہۍ چھِو گواہ۔ الحمدللہ۔ محترم شوکت احمد ڈار صٲب، تۄہہِ چھِ زٕ گواہ، عبدالغفار ڈار صٲب، دوٚیِم چھُ محمد یوسف وانی صٲب۔ تۄہہِ دۄن چھِ شرعی گوٲہی یہِ کہِ تُہنٛزِ موجوٗدگی منٛز چھُ محترم منظور احمد ڈار صٲب، ییٚمۍ سُنٛد نکاح نعیمہ سۭتۍ سپدِ، تۄہہِ دۄن ہٕنٛز موجوٗدگی منٛز چھُ برضا و رغبت بخوشی پنُن وکیل بناوان منظور صٲب شوکت صٲبس۔ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ یۄس یہِ گوٲہی ٲس وکالتہٕ خٲطرٕ، تہٕ وۄنۍ چھِ أسۍ یتھ محفل، یۄس ییٚتہِ پٮ۪ٹھ کاروٲیی برونٛہہ کُن گژھِ، أسۍ چھِ سٲری وۄنۍ شرعی گواہ یتھ۔ الحمدللہ۔ تہٕ بہٕ کرٕ محمد رمضان میٖر صٲبس گُزٲرِش، اکھ پنٕنۍ زٕ گواہ یِم تۄہہِ اَسہِ لیکھۍ، بیٚیہِ یہِ سٲرٕے محفل، یتھ موجوٗدگی منٛز دِژوا تۄہہِ نعیمہ یعقوب، یۄس لڑکی چھِ محمد یعقوب کھانڈے صٲبٕنۍ، مسپورہ کیلر، اتھ مہرس عوض محترم منظور احمد ڈار صٲبنہِ نکاحس منٛز، یُس زن فرزند چھُ عبدالغفار ڈار، ساکن نیوا ملواڑ۔ بخشو، دِژوٕ نکاحس منٛز، دِژوٕ۔ تُہۍ چھِو گواہ، بیٚیہِ چھِ سٲری گواہ یتھ۔ الحمدللہ۔ محترم شوکت احمد ڈار صٲب، تۄہہِ چھِ میٲنۍ گُزٲرِش، پننٮ۪ن دۄن شرعی گواہن ہٕنٛز موجودگی تہٕ بیٚیہِ یتھ سٲرسٕے محفلہِ ہٕنٛز موجودگی منٛز یہِ کینٛژھا مہر تۄہہِ ادا کوٚر، اتھ عوض کٔروٕ تۄہہِ نعیمہ یعقوب بنت محمد یعقوب کھانڈے، مسپورہ کیلر، قبول محترم منظور احمد ڈار صٲبنہِ نکاح خٲطرٕ، یِم زن فرزند چھِ عبدالغفار ڈار، ساکن نیوا ملواڑ؟ کٔرِو قبول، کٔرِو قبول، کٔرِو قبول منظور صٲبنہِ نکاح خٲطرٕ۔ تُہۍ دۄشوے گواہ، أسۍ سٲری گواہ۔ الحمدللہ رب العالمین۔ بہٕ کھالہٕ پانے، بہٕ کھالہٕ پانے۔ اول چھُ مبارک سارنٕے کہِ نکاح یُس زن اہم چیٖز چھُ، سُہ چھُ ایجاب قبول۔ بُنیاد چھِ نکاح سٲرٕے یِہوٚے، اَمے سۭتۍ چھُ اصلی شرعی طور نکاح گژھان۔ اَمہِ پتہٕ چھُ دوٚیِم اہم چیٖز، سُہ گوٚو مہر۔ تہٕ مہرس مُتعلق چھُ یہِ تہِ حُکُم، اگر مہرُک ذِکِر تہِ گژھِ نہٕ محفِل منٛز، تیٚلہِ تہِ چھُ مہر وٲجِب گژھان۔ تہٕ تَمہِ ساتہٕ چھُ پتہٕ مہر پٮ۪وان تی دیُن، یہِ خاندانس منٛز رسم و رواج اَسہِ پنُن چھُ آسان۔ تہٕ مگر الحمدللہ مہر سپدیو ییٚتہِ ذِکِر تہِ، بیٚیہِ سپدیو یہِ سورُے ادا تہِ۔ تہٕ لہذا گٔے یِم دۄشوَے کامہِ یِم زَن اہم چھِ نکاحس منٛز آسان، یِم سپدے الحمدللہ۔ تہٕ ییٚمیُک وۄنۍ چھُ اکھ چیٖز اَسہِ باقٕے، سُہ گوٚو خطبہ نکاح۔ تہٕ وٕنکیٚس چھُنہٕ کانٛہہ زیادٕ طویٖل وقت، مےٚ تہِ چھُ زیادٕ دوٗر گژھُن، تۄہہِ تہِ آیوٕ دوٗرِ پٮ۪ٹھ، ہنا گوٚو مےٚ تہِ یِنَس منٛز دیری، آوریٛار چھُ زیادٕ آسان۔ آلریڈی ٲس اَسہِ پَنُن ترتیٖب پروگرام دِتھ ییٚمہِ دۄہ خٲطرٕ، مگر محترم مُزمِل صٲبَس ہیوٚک نہٕ اَسہِ بِلکُلٕے اِنکار کٔرِتھ۔ یَتھ گَرَس سۭتۍ چھِ اَسہِ واریاہ محبتٕچ، عقیٖدتٕچ وابستگی۔ مُدثر صٲب چھا یا یِمَن والدِ محترم، الحمدللہ، رۄب تھٲوِن یہِ محبتُک یہِ اَسہِ ماحول برقرار اِنشاءاللہ۔ تہٕ اَسہِ دۄن ترٛٮ۪ن جایَن اوس پروگرام دۄہَس، تَمہِ باوجوٗد تہِ ہیوٚک نہٕ اَسہِ اِنکار کٔرِتھ کینٛہہ۔ تہٕ وٕنکیٚس کھٔتۍ أسۍ کۄلگامہِ پٮ۪ٹھ لگ بگ یور واپس وۄنۍ۔ تہٕ بہرحال اللہ تعالیٰ ہن اوٚن یہِ انجام، بہٕ سپدیوس، تُہۍ تہِ سپدیوٕ صحت سلامتی سان حٲضِر۔ بس اکھ زٕ کتھٕ کرٕ بہٕ گُزٲرِش تہٕ أسۍ پرو امہِ پتہٕ خطبہ نکاح تہٕ بیٚیہِ کرو دُعا۔ اللہ تعالیٰ ہن أنۍ وُنِس تام شوٗبہٕ یتھ، ییٚتہِ یورٕ تہِ أنِس اِنشاءاللہ۔ نکاح چھُ حُکمِ خۄدا گۄڈٕنیتھ اَسہِ، تہٕ مومنہِ سٕنٛز پرٛٮ۪تھ کانٛہہ کٲم گژھِ آسٕنۍ عبادتٕکۍ نیتہٕ۔ کیازِ اللہ تعالیٰ واضح فرمان، مےٚ بنوو جِن اِنسان پننہِ عبادتہٕ خٲطرٕ۔ اِنسان یعنی مومنہِ سُنٛد کانٛہہ تہِ قدم گژھِ نہٕ عبادتہٕ نٮ۪بر آسُن کینٛہہ۔ تہٕ چوٗنٛکہِ چاہے اَسہِ دُنیٲوی کٲم آسہِ بظٲہِر یا دیٖنی، مومنہٕ سُنٛد ہر لمحہ چھُ عبادتھٕے آسان۔ یوٚتام وۄنۍ نکاحُک تعلق چھُ، چوٗنٛکہِ نکاح تہِ چھُ اللہ تعالیٰ سُنٛد آرڈر قرآن منٛز واریاہن جایَن بار بار رب العالمین نکاحُک ذِکر کران، بلکہِ حُکُم دِوان نکاح کٔرِو۔ اور ییٚلہِ یہِ حُکمِ خۄدا چھُ تہٕ یہِ بنیو عبادت۔ ییٚلہِ یہِ انجام أسۍ دِمو، یہِ چھُ بنان عبادت، مگر نیت چھِ ضروٗری۔ امہِ پتہٕ آو حضوٗرس وننہٕ، یِم تہِ عباداتٕکۍ اَسہِ احکامات چھِ قرآن پاکس منٛز، یِم تہِ عبادات چھِ، تِم سارے عبادات دِژ نبی پاکو انجام، چاہے نماز، روزٕ، زکوٰۃ، حج، تجارت وغیرہ۔ أسۍ چھِ اوے دپان حضور علیہ السلامن ہٕنٛز زندگی چھِ سانہِ خٲطرٕ مکمل ضابطۂ حیات۔ ضابطۂ حیات اِن the sense گوٚو، زندگی ہٕنٛدِس ہر لمحس پٮ۪ٹھ چھِ اَسہِ نبی پاکن ہٕنٛز رہبری۔ ایسا نہیں کہ أسۍ پرو نماز تہٕ أسۍ دپو، ہے نبی صٲبن ہیٚچھنٲو نماز، نکاح کرو تہٕ اَتھ دپو نہ، یہِ چھُ بدل کانٛہہ سسٹم، ایسا نہیں۔ حضوٗرس آیہِ اوے وننہٕ کہِ دُنیہٕکۍ معاملات تہِ دِیِو تُہۍ انجام، تاکہِ یُس زن انسان چھِ، تُہنٛز اُمت چھِ، یِم ہیٚچھن تۄہہِ نِش زندگی گُزارٕنۍ۔ تہٕ چوٗنٛکہِ یِتھ پٲٹھۍ أسۍ عباداتن منٛز ییٚلہِ أسۍ حضوٗرن ہٕنٛز پیروی کرو تہٕ سۄے عبادت بنہِ عبادت، سۄے گژھِ قبوٗل تہِ۔ یِتھے پٲٹھۍ چھُ نکاح کِس بارس منٛز ییٚلہِ أسۍ حضوٗرن ہٕنٛز زندگی یتھ منٛز فالو کرو، دۄن بٲژن ہٕنٛز زندگی بنہِ بہتر زندگی۔ بیٚیہِ چھُ اللہ تعالیٰ یژھان تہِ پننٮ۪ن بندن ہٕنٛز زندگی بہتر بناوٕنۍ۔ اوے موٗجوٗب سوٗز رب العالمینن بہتر رہبر تہِ اورے اَسہِ۔ اور واضح فرمون، لقد کان لکم فی رسول اللہ اسوۃ، تۄہہِ ہسا چھُو زندگی گُزارنُک بہتریٖن نموٗنہٕ نبی پاکن ہٕنٛدِ زندگی منٛز۔ گوٚو اللہ تعالیٰ چھُ پننٮ۪ن بندن ساروی کھۄتہٕ زیادٕ شفیق۔ ییٖژ شفقت چھنہٕ بندن پننِس مٲلِس ماجہِ تہِ آسان، ییٖژاہ کٔمِس چھِ؟ خۄدایَس۔ اَسہِ چھِ سمجھ یِیا یا نہ یِیا۔ اَمہِ پتہٕ سوٗزُن شفیع نبی، فرموو، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ"، فرموو، "لقد جاءکم رسول من انفسکم"، مےٚ ہسا سوٗز یہِ رسول تۄہے اندر۔ أمۍ سٕنٛز شفقت بوٗزِو تۄہہِ پٮ۪ٹھ کۭژاہ چھےٚ۔ عزیز علیہ ما عنتم۔ دَپان، یُس تۄہہِ چھُو تکلیٖف گژھان، اَمیُک بور چھُ نبیَس گژھان۔ شفقت کۭژاہ چھِ۔ حضوٗرن شفقت تٔرۍ تۄہہِ ییٚمہِ تل فِکرِ۔ فرموو نبی پاکو، فرموو، اگر مےٚ یہِ ڈر روزِ ہے نہٕ کہِ اُمتس گژھِ شاق، گوٚب، یِمن کرٕ ہا بہٕ زٕ چیٖز فرض۔ اگر مےٚ یہِ ڈر روزِ ہے نہٕ کہِ میٲنِس اُمتس گژھن یِم چیٖز گوٚبۍ، یِمن بناوٕ ہا بہٕ یِم فرض۔ بار گژھٮ۪کھ۔ اکھ کرٕ ہا فرض پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ مسواک کرُن۔ چونکہ یہِ چھُنہٕ فرض، سُنت چھُ یہِ، مگر فرض چھُنہٕ یہِ۔ اگر نہٕ انسان مسواک کرِ، تَمہِ بدلہٕ کرِ اوٚنٛگجہِ سۭتۍ کھلال من دَنٛدن، یہِ سُنت گژھِ ادا۔ مگر حضوٗرو فرموو، مےٚ اوس شوق بہٕ بناوٕ ہا یہِ اُمتس پٮ۪ٹھ فرض۔ گوٚو اگر فرض ترٛاوِ، گژھِ ہے گُناہ گار انسان۔ مگر فرموو، مےٚ گوٚو ڈر اُمت ہیٚکہِ نہٕ یہِ برداشت کٔرِتھ، اَوے موٗجوٗب کٔرٕن یِمن پٮ۪ٹھ شفقت موٗجوٗب یہِ معاف۔ دوٚیِم اوس مےٚ یہِ تہِ خیال، بہٕ کرٕ ہا اُمتس کھۄفتن نٮ۪ماز ژیٖرۍ پرٕنۍ فرض۔ اکھ گوٚو نٮ۪ماز چھِ فرض یہِ، مگر ژیٖرۍ دیر سے نماز ادا کرٕنۍ، کرٕ ہا بہٕ یِمن یہِ فرض۔ مگر مےٚ گوٚو یہِ خیال کہِ میٲنِس اُمتس گژھِ یہِ گوٚب، یِمن گژھِ یہِ بار، یِم ہیٚکن نہٕ یِم زٕ چیٖز انجام دِتھ کینٛہہ۔ اَوے دَپان اللہ تعالیٰ، یُس تۄہہِ چھُو بور گژھان، تکلیٖف گژھان، اَمیُک بور چھُ نبیَس تہِ گژھان۔ وۄنۍ کوٗتاہ شفیق چھُ نبی اَسہِ اُمتس پٮ۪ٹھ؟ فرمان، حریص علیکم، یہِ نبی چھُ ہر وقتہٕ خٲرٕے خٲر منٛگان خۄدایس، مگر علیکم، تُہنٛدِ خٲطرٕ۔ اللہ تعالیٰ اَمیُک تعارُف دِوان قرآن پاکس منٛز۔ دَپان، یہِ چھُ خٲرٕے خٲر منٛگان یہِ نبی، مگر عیال خٲطرٕ نہٕ، پننہِ خٲطرٕ نہٕ، نہ، علیکم، کٕہٕنٛدِ خٲطرٕ؟ تُہنٛدِ خٲطرٕ۔ کٔژ صفت کٔرۍ مےٚ بیان؟ دۄشوٕنی صفتن ہٕنٛز شفقت چھِ کٕمن سۭتۍ وابستہٕ؟ اُمتس سۭتۍ وابستہٕ۔ اور ترٛیٚیِم صفت کوٚر مےٚ بیان، بالمؤمنین رؤوف الرحیم۔ مومنن چھُ مہربان تہِ تہٕ رحم کرن وول تہِ۔ ترٛیٚشوَے یِم شفقتٕکۍ صفت چھِ نبی صٲبٕنۍ وابستہٕ کتھ سۭتۍ؟ اُمتس سۭتۍ۔ تہٕ رۄب چھُ یی شفیق، سُہ کوٗتاہ چھُ، ان اللہ بالناس لرؤوف الرحیم۔ پروردگار چھُ پننٮ۪ن بندن سۭتۍ مہربان تہٕ رحم کرن وول۔ ؤنِو وۄنۍ، ییٚلہِ قرآن تہٕ حدیث چھُ واضح، سانہِ خٲطرٕ چھِ ساروی کھۄتہٕ زیادٕ شفیق خۄدا تہٕ رسول خۄدا۔ ؤنِو وۄنۍ، سانہِ خٲطرٕ کُس ویٚسہِ وۄنۍ زیادٕ رٕژر؟ أسۍ چھِ غٲفِل ژَکہِ، اَسہِ چھُنہٕ یہِ فِکرِ تران۔ اَسہِ چھُ باسان، اَسہِ چھُ دٔریاو ہوہے خٲر خواہ، ہوہے خٲر خواہ۔ مگر قرآن تہٕ حدیث چھُ واضح وَنان، تۄہہِ ہسا چھُو ساروی کھۄتہٕ تُہنٛدِ خٲطرٕ رُت یژھن وول خۄدا تہٕ رسول۔ اَسہِ گژھِ اَتھ پٮ۪ٹھ آسُن ایمان۔ لہذا یُس تہِ رب العالمین سُنٛد حُکم آسہِ، اللہ تعالیٰ دَپان، اَتھ منٛز چھُو خٲر تۄہہِ۔ یُس تہِ نبی پاکن ہُنٛد حُکم یا سُنت آسہِ، طریٖقہٕ آسہِ، رۄب دَپان، اَتھ منٛز چھُو خٲر تۄہہِ۔ تہٕ لہذا ییٚلہِ وۄنۍ خۄدا تہِ مون اَسہِ ساروی کھۄتہٕ زیادٕ شفیق، نبی تہِ مون ساروی کھۄتہٕ زیادٕ شفیق، ؤنِو، وۄنۍ یہِ تِم اَسہِ وَنن، تٔتھۍ منٛز چھا رٕژر کِنہٕ بدل کُنہِ منٛز چھُ؟ اَتھ پٮ۪ٹھ گژھِ اَسہِ یقیٖن آسُن، ایمان آسُن۔ چونکہ پروردگار عالمین کٔرۍ أسۍ پٲدٕ، رۄبٕے چھُ زانان انسان سٕنٛدِس معاملاتن منٛز کتھ چیٖزس منٛز چھُ شر، کتھ منٛز چھُ خٲر۔ خبر یہِ چھا صحیح؟ اتھ منٛز ما دوٚیِم کانٛہہ راے؟ دُنیہٕکۍ کۭتیاہ محققیٖن، کانٛہہ ہیٚکہِ نہٕ حتمی فٲصلہٕ انسانس مُتعلق دِتھ، یتھ منٛز چھُ خٲر، یتھ منٛز چھُ شر۔ یوٗتاہ رۄب چھُ بندس مُتعلق زانان خٲر تہٕ شر کتھ منٛز چھُ، یوٗت چھُنہٕ دُنیہُک کانٛہہ انسان۔ کیازِ رۄبنٕے بنوو انسان۔ أمِس نِش چھِ أمۍ سٕنٛز سٲرٕے معلوٗمات۔ پیغمبر صٲب کوٚر پانے پروردگارن باخبر۔ پیغمبر ہیٚچھنوو خۄدایَن سورُے، وعلمک ما لم تکن تعلم۔ علم دیُتُن سورُے وۄنۍ نبیَس۔ پتہٕ دوٚپنَس، وَلہٕ وۄنۍ نیر میانٮ۪ن بندن کر رہبری وۄنۍ۔ ؤنِو وۄنۍ پانے۔ خۄدایَن بنوو بندٕ۔ سُے چھُ زانان خٲر کتھ منٛز چھُس، شر کتھ منٛز چھُس۔ وۄنۍ دیُتُن رہبر اورَے۔ دوٚپُن، وۄنۍ اگر تُہۍ یژھان چھِو خٲرٕے خٲر، تیٚلہِ دیُتوٕ مےٚ خٲرٕ وول نبی محمد رسول اللہ۔ یہِ گژھِ بندس آسُن ایمان۔ اتھ پٮ۪ٹھ گژھِ پژھ اَسہِ آسٕنۍ۔ اور یِہے پژھ گٔے اَسہِ نِش دوٗر دۄہ کھۄتہٕ دۄہ، اَوَے چھِ أسۍ قرآن نِش تہِ دوٗر، حدیث نِش تہِ دوٗر، اسلام نِش تہِ دوٗر۔ تہٕ مگر تاریخ چھِ گواہ، رۄب سُنٛد وعدٕ چھُ، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ زندگی گُزارنہٕ خٲطرٕ اگر نماز عبادت روز، سُہ گوٚو ٲسۍتھٕے۔ دَپان چھُ، زندگی یۄس سُہ گُزاران چھُ، یہِ زندگی گُزارنہٕ خٲطرٕ چھُ یہِ بہتریٖن نموٗنہٕ۔ وارٕ سٔمجھو، یہِ کٔمۍ سُنٛد کلام چھُ؟ یہِ چھُ خۄداے سُنٛد، یہِ چھُ قرآن پاک وَنان۔ یۄس اَسہِ زندگی گُزارٕنۍ چھِ، أسوة حسنة، یتھ رب ونہِ بہتر نموٗنہٕ۔ ؤنِو، امہِ کھۄتہٕ بہتر نموٗنہٕ بنیا بیٚیہِ کانٛہہ؟ اللہ تعالیٰ نبی، أسۍ گژھو نہٕ زیادٕ اورٕ یورٕ کینٛہہ، سیٚدِ سیوٚد یِمو أسۍ نِکہٕ کِس بارس منٛز۔ یعنی آسان لفظن منٛز چھُ یہِ رب دپان، ییٚلہِ ژےٚ نِکہٕچ تہٕ ازدوٲجی زندگی چھُکھ یژھان، مےٚ گٔژھ یہِ بہتر بنٕنۍ، فی رسول اللہ أسوة حسنة۔ امہِ خٲطرٕ چھُ نبی پاکن ہُنٛد اسوہ حسنہ۔ اسوہ کیٛاہ گوٚو؟ اسوہ گوٚو نموٗنہٕ۔ نموٗنہٕ یُس چھُ، اَسہِ چھُنہٕ آسان مکان بناوُن، أسۍ چھِ نموٗنہٕ بناوُن۔ ییٚمہِ آیہِ بناوو أسۍ مکان۔ اللہ تعالیٰ دپان، ژےٚ ییٚلہِ زندگی چھے گُزارٕنۍ، دٔچھُن کھووُر گٔژھۍ زِ نہٕ کینٛہہ۔ نموٗنہٕ دیُتُے مےٚ یورے، رہبر دیُتُے مےٚ یورے۔ امہِ پتہٕ کیٛاہ فرمان؟ وٕچھ وۄنۍ معیار کیٛاہ چھُ وۄنۍ نبیَس، وٕچھ مقام کیٛاہ چھُ نبیَس۔ امہِ پتہٕ وٕچھ وۄنۍ فرمٲنی، وما آتاکم الرسول، یہِ رسول میون دیٖوٕ، سون رہبر۔ وما آتاکم الرسول، یہِ تۄہہِ یہِ رسول دیٖوٕ، فخذوہ، بلا چون چرا رٔٹۍزیو سُہ۔ بلا چون چرا۔ وما آتاکم الرسول، یہِ تۄہہِ رسول دیٖوٕ تہِ رٔٹِو۔ وما نہاکم عنہ، ییٚمہِ نِش تۄہہِ ونوٕ یہِ پتھ روٗزِو، تَمہِ نِش روٗزِو پتھ۔ ییٚمہِ نِش ونوٕ پتھ روٗزِو، تَمہِ نِش روٗزِو پتھ۔ ہُمن کتھن تھٲیزیو توجہ۔ رہبر بنووٕ خدایَن یہِ سانہِ کامیٲبی خٲطرٕ، سانہِ عزت خٲطرٕ، سانہِ سکوٗن خٲطرٕ، سٲنۍ زندگی بہتر بناونہٕ خٲطرٕ۔ کیازِ قرآن دپان، من یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ قرآن مجید رب العالمین کوٚر وعدٕ، یِمو لوٗکو نبی پاکن ہٕنٛز اطاعت چھِ کران، فاز فوزا عظیما، یِمے گژھن دُنیہکٮ۪ن معاملاتن منٛز تہِ کامیاب، آخرت کٮ۪ن معاملاتن منٛز تہِ کامیاب۔ وۄنۍ ییٚمِس خٲہِش چھِ، میٲنۍ دُنیہٕچ یہِ نِکہٕ زندگی تہِ گژھِ کامیاب زندگی بنٕنۍ، أمِس دیُت اللہ تعالیٰ ہن اورے فرمان، دوٚپنس، کر نبی صٲبٕنۍ اطاعت۔ اوے آو حضوٗرس تہِ وننہٕ، یا رسول اللہ، تُہۍ کٔرِو نکاح۔ تُہۍ کٔرِو نکاح۔ نکاح کٔرِو۔ تُہُنٛد نکاح چھُنہٕ معاذ اللہ خدا نخواستہ امہِ موٗجوٗب کہِ تُہنٛز نظر گژھن صاف، تُہنٛدۍ خیالات گژھن صاف، ایسا نہیں۔ ییٚلہِ زن بخاری تہٕ مسلمُک حدیث چھُ، حضوٗرو فرموو، نکاح کٔرِو، امہِ سۭتۍ گژھِ نہٕ نظر بۄن کُن۔ بخاری مسلم چھُ حدیث، ییٚمِس استطاعت چھُ، طاقت چھُ، مکان چھُے، لباس چھُے، کھٮ۪ن چٮ۪ن چھُے، استطاعت گٔے یِہوٚے، یہِ گژھِ مردس نِش آسُن۔ ادٕ چھُس حُکم کیٛاہ کرُن؟ نکاح۔ نکاح کرُن۔ اگر نہٕ یِم چیٖز ایویلیبل آسٮ۪س، شریعتن کوٚرُس منع نکاح کرنس۔ چھا عام پٲٹھۍ وۄنۍ نکاح چھُ سنت، مگر امہِ ساتہٕ کوٚرنس منع۔ أتھی چھُ تران فکرِ، حقوٗقن ہُنٛد ذِمہٕ دار چھُ یِوان بناونہٕ گۄڈٕ کُس؟ مرد۔ مردن گژھِ یہِ پتہ آسٕنۍ، أسۍ چھِ سٲری اَمِکۍ ذِمہٕ دار۔ حقوٗق تہٕ اخراجات چھِ مٹہِ کٔمِس؟ یہِ گژھِ آسٕنۍ پتہ أمِس۔ اوے آو أمِس وننہٕ، ییٚلہِ استطاعت چھے، ییٚلہِ طاقت چھے، فلیتزوج، تیٚلہِ کر نکاح۔ اگر ترٛیٚیو چیٖزو منٛز اکھ چیٖز تہِ پرٕ آسی، نکاح کٔرۍزِ نہٕ کینٛہہ۔ اوے چھِ أسۍ عام پٲٹھۍ گژھان گرٕ وٕچھِ، أمِس چھا مکان؟ چھُنہ؟ اہن حظ۔ یہِ چھِ أسۍ عام پٲٹھۍ وٕچھان، مکان چھُسا، کران کیٛاہ چھُ، روزگار چھُسا، باقٕے معاملات چھِنہٕ ضروٗری مُلازمتٕے یوت آسہِ، مُلازمت علاوٕ تہِ چھِ باقٕے کامہِ تہِ ضروٗری۔ آمدنی گژھٮ۪س حلال آسٕنۍ، اخراجات گژھنس آسٕنۍ۔ امہِ پتہٕ فرموو پتہٕ نبیَن وۄنۍ یِم اَسہِ دیٖنی ذِمہٕ دٲری چھِ، وۄنۍ گوٚو دُنیٲوی طور، أمِس گژھِ استطاعت آسٕنۍ، مکان گژھٮ۪س آسُن، کھٮ۪ن چٮ۪نٕکۍ اخراجات گژھنس آسٕنۍ، لباس گژھٮ۪س آسُن۔ امہِ پتہٕ فرموو وۄنۍ نبی پاکو ساروی کھۄتہٕ اہم چیٖز یَتھ زَن اَسہِ حضوٗرن ہٕنٛز رہبری گژھِ آسٕنۍ، فرموو مال لین دین سۭتۍ یوت بنہِ وۄنۍ رِشتہٕ بہتر، امہِ پتہٕ گژھِ نہٕ آسٕنۍ وۄنۍ اخلٲقی طور، دیٖنی طور گژھِ وۄنۍ تُہۍ بہتر۔ یہِ گٔے دُنیہٕچ آبٲدی۔ امہِ پتہٕ گژھِ آسٕنۍ گۄڈٕنیتھ کمِچ آبٲدی؟ دیٖنٕچ آبٲدی، دیٖنٕچ آبٲدی، ییٚمہِ سۭتۍ تُہُنٛد نکاح بہتر گژھِ۔ اوے فرموو نبی پاکو، فرموو، ییٚلہِ نکاح ژھٲنٛڈِو، ژور چیٖز چھِ یِوان ژھانٛڈنہٕ نکاحس منٛز۔ اکھ گوٚو خاندان، یہِ گژھِ آسُن، بیٚیہِ گٔے خوٗبصوٗرتی، یہِ تہِ چھُ ضروٗری، ترٛیٚیِم گوٚو مال، یہِ تہِ چھُ ضروٗری، مگر فرموو، یِمو ساری ترٛیٚیو منٛز ژوٗرِم اہم چیٖز، سُہ گوٚو دیٖن۔ فرمووُکھ، ییٚلہِ رِشتہٕ ژھٲنٛڈِو، ترجیح دیٖزیو دیٖنَس۔ مگر اَتھ سۭتۍ ووٚنُکھ یہِ تہِ سۭتۍ لفظ، دوٚپُکھ، اگر خٲر چھُکھ ژھانٛڈان۔ یہِ لفظ ووٚنُکھ سۭتۍ۔ فرمووُکھ، اگر خٲر چھُکھ ژھانٛڈان، تیٚلہِ دیٖزِ کَتھ اہمیت؟ دیٖنَس۔ گوٚو، سورُے خٲر چھُ دیٖنَس منٛز۔ وٕچھِو کَمہِ لحاظہٕ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن یِمن سارنٕے بیٚنٮ۪ن کورٮ۪ن پردٕ، بنٲوِنکھ نیکوکار۔ ؤنِو کۭژاہ سانہِ اسلٲمی بیٚنہِ ونوکھ أسۍ، یِم کلمہٕ پوٚر مومن بنیو، خوٗبصوٗرتی تہِ، مال تہِ، مگر کریکٹر خراب۔ اگر تِمن دیٖن آسہِ ہے نا، نبی پاکو فرموو، یِمن ترٛیٚشوٕنی چیٖزن ہٕنٛز زیٖنت چھِ دیٖن۔ دیٖن۔ حُسنس تہِ چھُ زیٖنت، سُہ گوٚو دیٖن۔ مالس تہِ چھے زیٖنت، سُہ گوٚو دیٖن۔ خاندانس چھے زیٖنت، وقار، سُہ گوٚو دیٖن۔ گوٚو یِہوٚے دیٖن سنبھالہِ یِمن دۄشوٕنی چیٖزن۔ اگر دیٖن اوسُس نہٕ، یِم ترٛےٚ چیٖز ٲسِس، یِم ترٛٮ۪شوَے چیٖز بِگاڑنس۔ اور وہ ہو رہا ہے۔ مالدار تہِ بِگڑان، کیٛازِ دیٖن چھُکھ نہٕ کینٛہہ۔ بٔڑۍ خاندان وٲلۍ پننٮ۪ن خاندانن پٮ۪ٹھ تکبر کران، اگر دیٖن آسہِ ہے، یہِ ہن کرِ ہے نہٕ کینٛہہ۔ مالدار پنُن مال ژھٕنان بربٲدی ہٕنٛدٮ۪ن وتن منٛز، شیطٲنی وتن منٛز خرٕچ کٔرۍ کٔرۍ، اگر دیٖن آسہِ ہے، یِم چیٖز کرِ ہے نہٕ کینٛہہ۔ اوے فرمو نبی پاکو، فرمووُکھ، رشتہٕ کِس بارس منٛز اگر خٲر چھُکھ ژھانڈان، أسۍ چھا ونان خۄدایس کر خٲر، شر کر دوٗر؟ یہِ کِتھ پٲٹھۍ گژھِ؟ امہِ خٲطرٕ چھِ نبی پاکن اصوٗل دِتمٕتۍ۔ فرمووُکھ، اگر خٲر چھُکھ ژھانڈان، اگر رٕژر چھُکھ ژھانڈان، اگر بہتری چھُکھ ژھانڈان زندگی منٛز، تیٚلہِ کتھ دیٖزِ ترجیح رشتہٕ کِس بارس منٛز؟ دۄشوٕنی سایڈو۔ مگر وۄنۍ مےٚ باسان ساسَس منٛز آسہِ وۄنۍ اکھا روٗدمُت باقٕے۔ ییٚلہِ رشتہٕ ژھانڈنہِ گژھو، أمِس چھا دیٖن، نٮ۪ماز چھا پران، دیٖن چھُسا؟ بہت کم لوگ دیکھتے ہیں، واریاہ کم لوگ۔ اور یہِ فرمو حضوٗرو تہِ، اللہ تعالیٰ کٔرِن رحم، فرمو اکھ زمانہٕ واتہِ، اسلامُک روزِ ناو، مگر اسلامُک اصوٗل، اسلام چہِ کامہِ روزن نہٕ مُسلمانن کینٛہہ۔ وہ ہو رہا ہے۔ ناو چھُ اَسہِ، مگر ییٚلہِ أسۍ نظر دِوان، سٲنۍ اخلاق، سٲنۍ معاملات، یہ سارا دین سے بہت دور ہے۔ یتھ علمدار رحمتہ اللہ علیہ 600 ؤری پیٚمٕژ چھِ فِکر ییٚمہِ قومٕچ، دوٚپُن ہارٮ۪ن دۄہ۔ یہِ چھُ تَمہِ دۄہ دیُتمُت درس 600 ؤری برونٛٹھ۔ تَنہٕ پٮ۪ٹھ گٔے آز 600 ؤری، 650 ؤری۔ تَمہِ دۄہ چھِ علمدارس نظر ٲسمٕژ کہِ یِم مُسلمان روزن نبی صٲبنیو طریٖقو نِش دوٗر، یِم اپناین غٲرن ہٕنٛدۍ طریٖقہٕ۔ سون رہبر محمد رسول اللہ کیٛاہ ووٚن مےٚ وۄنۍ؟ دوٚپ مےٚ، ییٚلہِ ژٕ مُسلمان چھُکھ، ہارٮ۪ن دۄہ غٲرن ہٕنٛز، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاو تو، پرٛاو تو حق سٕنٛز وَتھ۔ حضرت محمد۔ مُسلمانس گژھِ نہٕ نبی کُنہِ لمحس منٛز دوٗر گژھُن کینٛہہ۔ صبح، شام، شام پٮ۪ٹھ صبح، بالغ گژھنہٕ پٮ۪ٹھ مرنہٕ کِس دمس تام گژھٮ۪س نبی پاکٕے یاد آسُن۔ کیٛازِ یہِ چھُ خۄدایَن اَسہِ زندگی ہٕنٛدِس ہر موڑس پٮ۪ٹھ سوٗزمُت رہبر بٔنِتھ۔ وۄنۍ ییٚلہِ أسۍ ازدواجی زندگی ونان چھِ، ہے، یَتھ گوٚو ہُہ، یَتھ گوٚو ہُہ، أسۍ چھِنہٕ وٕچھنٕے ییٚمہِ ساتہٕ اَسہِ شروٗعات کٔرمٕژ چھِ، اَسہِ چھا نبی صٲبُن اصوٗل اپنومُت کِنہٕ نہٕ؟ حضوٗرو کٔرۍ بہتر خاتوٗنن ہٕنٛدۍ صفت بیان، بہتر خاتوٗنن ہٕنٛدۍ صفت۔ فرمووُکھ، أمِس منٛز گژھن ژور صفت رٕتۍ آسٕنۍ۔ کٔمِس منٛز؟ خاتوٗنہِ منٛز گژھن آسٕنۍ ژور صفت۔ گۄڈٕنیُک صفت گژھٮ۪س یہِ آسُن، خاندار سٕنٛزِ غٲر موجوٗدگی منٛز گژھِ یہِ پننِس عزتس تہٕ عصمتس کرٕنۍ حفاظت۔ گۄڈٕنیُک رُت صفت چھُ یہِ۔ وۄنۍ اگر دیٖن آسٮ۪س، عزتس عصمتس کرِ رٲچھ کِنہٕ نہٕ؟ اگر دیٖن نِش دوٗرے، کینٛہہ کرِ نہٕ رٲچھ۔ بڑا مُشکل۔ ییٚلہِ أمِس خوفِ خۄداے آسہِ، دیٖن آسٮ۪س، أمِس خاندار وٲتِن، یا اللہ، حالانکہ رۄب بچٲیِن تَمہِ نِش۔ کۭژاہ سانہِ اسلٲمی بیٚنہِ یِم خاندارن ہٕنٛدِ معاملاتن ہٕنٛدۍ رٔنٛگۍ تنگ چھِ آمژٕ، ییٚمہِ کہِ موٗجوٗب تِم غلط قدم تُلنہٕ خٲطرٕ مجبوٗر چھِ گژھان۔ مگر اگر دیٖن آسہِ، سختی کۭژاہ تہِ واتٮ۪س، لیکن عزتس کرن نہٕ پننہِ سودا۔ مےٚ پیٚیہِ ییٚتھس یاد اکھ خاتوٗن اکھ نبی صٲبنہِ زمانٕچ۔ اللہ تعالیٰ کٔرِن اَسہِ دیٖن ہدایت کورٮ۪ن، ماجٮ۪ن، بیٚنٮ۪ن، کیٛازِ یہِ چھُ اکھ بوٚڑ سرمایہِ۔ اگر سانہِ اسلٲمی کورٮ۪ن دیٖندار بنن، اکھ عظیٖم انقلاب گژھِ برپا انشاءاللہ سماجس منٛز۔ اُمہِ خلاد چھُ أمۍ سٕے ناو، یہِ چھِ أکِس صحابی سٕنٛز گرٕ واجِنۍ۔ أمۍ سٕے گوٚو نیٚچوٗ جنگس منٛز شہیٖد تہٕ یہِ آیہِ وۄنۍ حضوٗرس پرٛژھنہِ پننِس نیٚچوِس مُتعلِق، سُہ کِتھ پٲٹھۍ گوٚو، کیٛاہ گوٚو، کیٛاہ معاملات گٔے۔ مگر أمۍ چھُ سرٕ پٮ۪ٹھ کلس تام پننِس پانس پردٕ۔ نیٚچوٗ چھُ تازٕ تازٕ شہیٖد گوٚمُت۔ اَمہِ ساتہٕ کِژھ حالت گٔژھ مےٚ آسٕنۍ؟ لۄکٹہِ جگر گژھُن۔ تہٕ ییٚلہِ یہِ حضوٗرس چھِ وۄنۍ پرٛژھان، حضرت، پننِس بچس مُتعلِق کِتھ پٲٹھۍ گوٚو، کیٛاہ گوٚو، قبوٗلیت گٔیا، کٔرنکھ اصل پٲٹھۍ، کیٛاہ کوٚرُن؟ اَتہِ چھِ صحابہٕ صٲب، یِمو پرٛزنٲو یہِ۔ یہِ کٔمِس صحابس مُتعلِق چھِ کتھ کران؟ أمو پرٛزنوو نا، یہِ چھِ فلٲنِس موج۔ یِم گٔے بڑٕ تعجبس منٛز۔ یِم چھِ پانہٕ ؤنۍ کتھ کران، یہِ چھا اُمہِ خلاد؟ یہِ چھا فلٲنی شہیٖد سٕنٛز موج؟ اہن حظ، آ۔ دپان، أمۍ بوز یِم کتھٕ، یِم گٔے حیران، دوٚپُکھ، أمِس تہِ چھُ نیٚچوٗ لۄکٹہِ جگر گوٚمُت، مگر أمۍ سُنٛد حال۔ أمۍ ییٚلہِ یِمن صحابن ہٕنٛز کتھ بوز، دوٚپُکھ، صحابہٕ صٲبو، نبی صٲبنیو وفادارو، مےٚ بوز تُہٕنٛز کتھ۔ تُہُنٛد وَنُن چھُ صحیح، ییٚلہِ أکِس ماجہِ لۄکٹہِ جگر گژھِ الگ جُدا، تہٕ أمۍ سٕنٛز حالت کیٛاہ آسہِ؟ مگر بوٗزِو میٛٲنۍ تربیت، یۄس مےٚ پنٕنۍ نبیَن کٔرمٕژ چھِ۔ مےٚ چھُنہٕ نیٚچوٗ زیادٕ ٹوٹھ، یوٗتاہ مےٚ پنُن پردٕ چھُ ٹوٹھ۔ مےٚ چھُنہٕ نیٚچوٗ تیوٗتاہ ٹوٹھ، نیٚچوٗے گوٚو، مگر میرا پردہ نہیں جائے گا۔ کیونکہ نیٚچی سٕنٛدِ شہادتہٕ کھۄتہٕ چھُ مےٚ زیادٕ اہم پنُن پردٕ، یُس مےٚ اللہ تعالیٰ ہن تہٕ رسوٗلِ خداین فرض کوٚرمُت چھُ پننِس اُمتس۔ یہِ پیوٚم اَمے موٗجوٗب عرض کرُن۔ حضوٗرو فرموو، گۄڈٕنیُک صفت گژھِ آسُن رٕژِ خاتوٗنہِ۔ یہِ رٕژ خاتوٗن ہُنٛد صفت چھُ گۄڈٕنیُک عصمتس، عزتس پننِس رٲچھ۔ دوٚیِم، خاندار سٕنٛدِس مالس، أمِس امانتس رٲچھ۔ یہِ چھَنہٕ خیانت مالس کرن واجیٚنۍ آسان۔ ترٛیٚیِم، فرمووُکھ، ییٚلہِ أمِس خاندار کانٛہہ جٲیِز حُکم کرِ، کیٛازِ ناجٲیزس منٛز چھِنہٕ کٲنٛسہِ ہٕنٛز اطاعت، جٲیِز حُکم کرٮ۪س، فرمووُکھ، بلا چون چرا گژھِ پننِس خاندار سُنٛد حُکم بجا۔ اور اتھ منٛز چھِ بے شمار فوٲیِد۔ اگر خاتوٗنہِ اندر یِم سٲری اوصاف آسن، امہِ کہِ ذٔریعہٕ چھُ پننِس خاندار سٕنٛدِس دِلس منٛز أمۍ سٕنٛز مزید محبت بڑان۔ کٔژ صفت آیس ترٛےٚ؟ گۄڈٕنیُک، عزتس پننِس رٲچھ۔ دوٚیِم، خاندار سٕنٛدِس مالس رٲچھ۔ ترٛیٚیِم، ییٚلہِ یہِ حقہِ خداے آرڈر کرٮ۪س، فوراً گژھِ یہِ بجا انجام۔ یہِ گژھِ نہٕ نہیں چون چرا کرٕنۍ کینٛہہ۔ ژوٗرِم صفت فرموو نبی پاک صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ تہِ أمِس کُن أمۍ سُنٛد خاندار کُنہِ تہِ ساتہٕ وٕچھِ، خاندار سٕنٛدِس دِلس منٛز گژھِ خوشی سپدٕنۍ، مسرت گژھٕنۍ۔ امہِ خٲطرٕ چھِ زٕ چیٖز ضروٗری، اسلٲمی بیٚنٮ۪ن گُزٲرِش۔ نمبر 1، پنُن ظٲہِر اسلام تہٕ شریعت تہٕ سنت مُطابق صاف شفاف تھاوُن۔ یہِ چھُ گۄڈٕنیُک حُکم، ظٲہری صفٲیی۔ حضوٗرو فرموو، نصف ایمان چھُ نصف صفٲیی۔ اور خواتیٖنن چھُ اجازت پننِس وجوٗدس صاف شفاف بناو، سنگار، زیب زینت، جتنی مرضی ہے جٲیز طریٖقو پننِس خاندار سٕنٛدِ خٲطرٕ۔ یہِ چھُ حُکم۔ امِچ اہمیت ترِ تۄہہِ ییٚمہِ تل فِکرِ، اکہِ دۄہ آیہِ اکھ خاتوٗن حضوٗرن ہٕنٛدِ بارگاہہِ منٛز۔ تربیت چھُنہ نبی کران اَسہِ سٲرسٕے، رہبر چھُ۔ یہِ آیہِ، أمِس ٲس اَتھٕ گٔمٕتۍ خراب کامہِ سۭتۍ۔ نبی پاکو کوٚرُس تنبیہ۔ فرمووُس، یِمن لاگ اَتھن مٲنٛز۔ رہبر نبی، روحٲنی بابا اَسہِ سارنٕے چھُنہ، کورٮ۪ن تہِ، ماجٮ۪ن تہِ، مردن تہِ۔ فرمووُس، گژھ گرٕ واپس، اَتھن لاگ مٲنٛز۔ مردن چھَنہٕ مٲنٛز لاگٕنۍ جٲیز۔ ریشس ہٮ۪کو دِتھ، مستس ہٮ۪کو دِتھ، مگر اَتھن تہٕ یِمن باقین ہٮ۪کو نہٕ زیٖنت کہِ لحاظ، اگر کٲنٛسہِ اَتھٕ پھٹن وغیرہ، بنے تہِ دوا ہیٚکہِ استعمال، بنے تہِ زیٖنت چھَنہٕ مردن، زنٮ۪ن علاوٕ یہِ مٲنٛز لاگٕنۍ جٲیز اَتھن کٲنٛسہِ۔ یہِ چھِ خاتوٗنن ہٕنٛز۔ أمِس کیٛاہ فرموو نبی پاکن؟ فرمووُس، گژھ اَتھن لاگ مٲنٛز۔ یا رسول اللہ، کیٛاہ حض؟ فرمووُس، چٲنۍ اَتھٕ چھِ تیٖتیٛاہ خراب گٔمٕتۍ، مےٚ گٔے فِکر خاندارس گٔژھ نہٕ نفرت گژھٕنۍ۔ خاندارس گٔژھ نہٕ ناپسند گژھٕنۍ تٔمِس۔ خۄدا بچٲیِن، سُہ گوٚژھ نہٕ بدل کانٛہہ وَتھ اختیار کرُن۔ اب دیکھیے، کوتاہ حُکم کوٚرُکھ خواتیٖنن، پنُن پان تھٲیِو بہتر طریٖقس منٛز۔ یِم گٔے ظٲہری خوٗبصوٗرتی، مگر اَمہِ پتہٕ گژھِ اَسہِ آسُن بٲطنی رٕژ تربیت تہِ۔ اگر یہِ ظٲہری واریاہ خوٗبصوٗرت آسہِ، مگر بد کلام آسہِ، توٚنٛد مِزاج آسہِ، خاندارس آسہِ ستاوان، ادب آسٮ۪س نہٕ کران، تنگ کرٮ۪س، کتھ لگہِ ظٲہری خوٗبصوٗرتی؟ کچھ نہیں۔ تہٕ وۄنۍ کیٛاہ فرموو حضوٗرو؟ کٔژ صفت گژھِ اَسہِ آسٕنۍ؟ ژور۔ ژور صفت کٔرِو بیان۔ تہٕ بہٕ کرٕ اختصار یتھ پٮ۪ٹھ، اختتام یتھ پٮ۪ٹھ۔ اسلامن چھِ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ پنٕنۍ حقوٗق دِتۍ، مےٚ گژھِ تھاوُن یاد۔ مگر خواتیٖنن ہٕنٛز کٔر یِمو سۭتۍ کینٛہہ کمزوری تہِ بیان۔ زُو ؤنِو رسوٗلِ رحمتس۔ خواتیٖنن ہٕنٛز کَرٮ۪کھ کینٛہہ کمزوری، یِم یِمن نیچرلی چھُ، قۄدرتی، فطرتی طور چھُ۔ یِم کَرٮ۪کھ اَمہِ موٗجوٗب بیان تاکہِ مرد یُس نکاح کرِ، أمِس گژھِ پتہ آسٕنۍ یِم چیٖز پیٚن مےٚ فیس کرٕنۍ۔ یِم چیٖز گژھِ نہٕ پگاہ باعث نزاع بنٕنۍ کینٛہہ۔ مثلاً اکھ چیٖز ووٚن حضوٗرو، فرمووُکھ أمِس منٛز چھِ ناشُکری۔ خواتیٖنن ہٕنٛز اکھ چیٖز کوٚرُکھ بیان، فرمووُکھ أمِس چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ ناشُکری۔ 90 خدمت کرنہِ، أکِس منٛز گژھِ کوتاہی، 90 یی آب پھِرنہٕ۔ یہِ چھُ قۄدرت کہِ طرفہٕ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك۔ تُہۍ تھٲیِو توجہ مےٚ کُن، آواز کۄس تام واتان مےٚ باسان، کیٛازِ ٹایمٕچ چھِ قلت۔ حضوٗر ییٚلہِ معراجس گٔے، معراج پٮ۪ٹھ واپس آیہِ، خواتیٖنن دیُتُکھ درس، فرموو، خاتوٗنو، رأيتكن أكثركن في النار۔ تُہۍ وٕچھ مےٚ اکثر جہنمس منٛز۔ خواتیٖنن ووٚنُکھ، تُہۍ وٕچھِو مےٚ اکثر جہنمس منٛز۔ یا رسول اللہ، وجہ؟ فرمووُکھ، تۄہہِ چھِ زٕ چیٖز تِم، ییٚمہِ موٗجوٗب تُہۍ جہنمس زیادٕ وٲتِو۔ اکھ چھو تۄہہِ ناشُکری، بیٚیہِ چھُو تۄہہِ لعنتان زیادٕ۔ لعنت لفظ چھُ تُہنٛزن زٮ۪ون پٮ۪ٹھ زیادٕ۔ فرمووُکھ، لہذا ٲسِو یِمو چیٖزو نِش بچان، بیٚیہِ کٔرِو صدقہٕ خٲرات زیادٕ، تاکہِ جہنم نِش بٔچِو تُہۍ۔ خواتیٖنن متعلق کٔرۍ مرد باخبر رسول رحمت صلی اللہ علیہ وسلم۔ فرمووُکھ، یِہٕنٛز کمزوری گژھن تۄہہِ زیرِ نظر آسٕنۍ۔ اَتہِ کَریو نہٕ مالٕے یوت کٲم کینٛہہ، اَتہِ کَرِ نہٕ باقٕے چیٖز کٲم کینٛہہ، اَتہِ گژھِ تۄہہِ منٛز تجرُبہٕ تہِ آسُن۔ اَتہِ گژھِ تۄہہِ منٛز قوتِ برداشت تہِ آسُن۔ مردس چھُنہٕ نکاح صرف یُتُے کینٛہہ کہِ بہٕ لاگہٕ نٔوۍ پَلو، بہٕ لاگہٕ یہِ حظ یہِ باقٕے باقٕے معاملات، کھٮ۪ن چٮ۪ن کَرٕ، باقٕے چیٖز کَرٕ، أمِس منٛز گژھِ قوتِ برداشت تہِ آسُن۔ کیٛازِ نکاح چھُنہٕ یوٚتُے تام کینٛہہ کہِ أسۍ کھٮ۪مو ناٹہٕ بَتہٕ، أسۍ آیہِ، أسۍ اَنو مِٹھٲے بٲگراوو، باقٕے چیٖز کَرو۔ یہِ چھُنہٕ، یہِ چھُ اَسہِ اَکھ رسم و رواج پَنُن۔ مگر اصل نکاح چھُ دۄن بٲژن ہُنٛد شروع گژھان، ییٚمہِ ساتہٕ یِمن عقد گوٚو، ییٚمہِ ساتہٕ یِمن نزدیٖکی گٔے، ییٚمہِ ساتہٕ یِمن نکاح سپدیو، وۄنۍ چھِ اصل زندگی ہٕنٛز شروع گژھان۔ یہِ زندگی یۄس برونٛہہ کُن گژھِ، اگر نہٕ یِمن دۄن تربیت بہتر آسان چھِ، یِہٕنٛز زندگی چھِ باعث نزاع بنان، یِہٕنٛز زندگی چھِ، اللہ تعالیٰ بچٲیِن، فتنن تہٕ فسادن ہُنٛد ذٔریعہٕ بنان۔ اِوٕن سانٮ۪ن گرن اندر تہِ چھِ مُصیبت وٕنکیٚس یِم، دیٖن نِش چھِ أسۍ واریاہ دوٗر، ییٚمہِ کہِ وجہ معاملات چھِ بِگڑان، پتہٕ گٔے ہشہِ سۭتۍ، گٔے ہیہَر بابس سۭتۍ، گٔے کٔمِس تام سۭتۍ۔ یہِ سورُے وجہ چھُ اَمہِ موٗجوٗب، أسۍ چھِنہٕ علمِ دیٖن پرنہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ چھِ نبی کریٖمن ہٕنٛز سۄ تربیت، ییٚمہِ خٲطرٕ خۄدایَن چھُ سوزان اَسہِ۔ تُہۍ رٔٹِو نبی سٕنٛز رہبری، تربیت رٔٹِو، حضوٗر کٔرِہُن فالو زندگی ہٕنٛدِس ہر موڑس منٛز، تُہٕنٛز زندگی بنہِ خۄشحال۔ مردن پٮ۪ٹھ چھِ ذمہٕ دٲری۔ سیدنا فاروق اعظم رضی اللہ عنہ سُنٛد دور چھُ چلان۔ شخص اکھ درٛاو گرِ، دوٚپُن، مےٚ چھِ خانٛدارِنۍ تُنٛد، یہِ چھِ تیزر کران بار بار مےٚ سۭتۍ۔ آز تام کوٚر مےٚ واریاہ صبر، مگر آز گژھٕ بہٕ ضروٗر فاروق اعظمس نِش یہِ شکایت ہٮ۪تھ، تاکہِ فاروق اعظم کرِ میانہِ خانٛدارنہِ نصیحت، أمِس کرِ تربیت۔ امیر المومنین فاروق درٛاے۔ ییٚلہِ اوٚت وٲتۍ دربارس منٛز، امیر المومنین ما چھِ لۄکٕٹۍ ہستی، فاروق اعظم، اللہ اکبر۔ فرماوان، اَمے ساتہٕ چھِ فاروق اعظمس پنٕنۍ خانٛدارِنۍ کران تیزر۔ ییٚمہِ ساتہٕ یہِ پنُن مسلہٕ ہٮ۪تھ گوٚو، أمۍ وُچھ اَمے ساتہٕ فاروق اعظمس کران تیز کران۔ دۄن بٲژن ہٕنٛدۍ مسلہٕ۔ یہِ درٛاو دروازٕ پٮ۪ٹھَے واپس۔ امیر المومنین کوٚرُس آلو، یور وَل سا۔ أمۍ ییٚلہِ بُلٲوِتھ ووٚن، دوٚپُن، حضوٗر، حُکُم۔ دوٚپُن، ژٕ آیَکھ، ژٕ کیٛازِ درٛاکھ واپس؟ دوٚپُن، حضوٗر، یُس مسلہٕ بہٕ آیاس ہٮ۪تھ تۄہہِ نِش، تُہۍ چھِو پانَے تَتھ منٛز گرفتار۔ تہٕ بہٕ کیٛاہ وَنہٕ پَنُن مسلہٕ؟ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ آیاس یِتھ پٲٹھۍ مسلہٕ ہٮ۪تھ، مگر ییٚتہِ چھِ مےٚ تۄہہِ پَنٕنۍ اہلیہ تۄہہِ سۭتۍ کَران تیزر۔ مےٚ دوٚپ، مےٚ چھُ یِہوٚے مسلہٕ، تہٕ بہٕ کیٛاہ کَرٕ؟ فرموس، نہ، ژےٚ پَزِ ہے نہٕ نیرُن واپس۔ اللهم صل على سيدنا محمد۔ فرموس، تۄہہِ پَزِ ہے نہٕ واپس نیرُن۔ کم سے کم تۄہہِ اوس پرٛژھُن، بہٕ کیٛازِ چھُس یہِ چیٖز أمِس سۭتۍ برداشت کران؟ امیر المومنین، مےٚ ہیوٗ طاقتور انسان، مےٚ ہیوٗ بہادر، مےٚ ہیوٗ غیرت مند، مےٚ ہیوٗ جرأت مند، ہے؟ پتہٕ یہِ برداشت کرُن، ژےٚ اوس نا کم سے کم پرٛژھُن اتھ بارس منٛز۔ ادٕ حظ فرمٲیِو، فرموس، اے شخص، مرد سٕنٛدی یوت حقوٗق چھِنہٕ زنہِ پٮ۪ٹھ آسان۔ زنہِ ہٕنٛدۍ تہِ چھِ کینٛہہ حقوٗق مردس پٮ۪ٹھ آسان۔ مرد سٕنٛدی یوت حقوٗق چھِنہٕ کینٛہہ۔ قرآن مجید دپان، الرجال قوامون۔ مرد چھِ طاقتہٕ وٲلۍ، اتھ چھُنہٕ کانٛہہ شک۔ مرد چھُ حکمران خواتین پٮ۪ٹھ، اتھ چھُنہٕ کانٛہہ شک۔ مگر أتھۍ قرآنس منٛز ووٚن خۄدایَن، وعاشروهن بالمعروف۔ یِمن سۭتۍ گُزٲرِو زندگی بہتر طریٖقس منٛز۔ یہِ چھَنہٕ عربٕچ جہالت کہِ ژٕ بناوہن غلام خاندارِ، ایسا نہیں، اسلامن دِتۍ حقوٗق یہِ۔ حضوٗرو دیُت لاسٹ خطبہٕ یُس حضوٗرو دیُت حجۃ الوداعس پٮ۪ٹھ، ترٛیٚیہِ لٹہِ دۄہرٲو حضوٗرو اَکَے جملہٕ، فرموو، خیارکم خیار النساء۔ تۄہہِ منٛز چھِ تِم لُکھ بہتر یِم پننٮ۪ن گرٕ والٮ۪ن سۭتۍ بہتر آسہِ۔ اور یہِ چھُنہٕ لۄکُٹ رشتہٕ کینٛہہ۔ اتھ رشتس ووٚن خۄدایَن، وجعل بینکم مودہ۔ محبت ووٚننے نہٕ لفظ، دوٚپنے مودہ۔ محبتس ییٚلہِ شدت چھِ یِوان زیادٕ، تتھ چھِ ونان مودت۔ محبتس منٛز ییٚلہِ زیادٕ شدت یی، زیادٕ محبت، تتھ ووٚن خۄدایَن مودت۔ دۄن بٲژن ہُنٛد رشتہٕ ووٚنُن تہٕ محبتس پٮ۪ٹھ دوٚپُن، وجعل بینکم مودہ۔ یِمن دۄن بٲژن ہُنٛد رشتہٕ بنوو مےٚ مودتُک رشتہٕ، یعنی واریاہ محبت گژھِ یِمن پانہٕ ؤنۍ۔ بیٚیہِ چھے ووٚننے سورہ آل بقرس منٛز، فرمونے، ہن لباس لکم، یِم چھِ تُہُنٛد لباس، وانتم لباس لہن، تُہۍ چھِو یِہُنٛد لباس۔ لباس آیہِ اکھ أکِس قرار دِنہٕ۔ لباس چھُ أکِس اِنسانس ساری چیٖزو کھۄتہٕ زیادٕ نزدیٖک آسان۔ گویا دۄن بٲژن ہُنٛد رشتہٕ گژھِ واریاہ نزدیٖکُک رشتہٕ آسُن۔ بیٚیہِ چھُ لباسس بیٛاکھ کٲم، یہِ چھُ أکِس اکھ پردٕ کران۔ گویا اکھ مرد چھُ زنہِ ہُنٛد پردٕ، زٔنۍ چھِ مردٕ سُنٛد پردٕ۔ وجعل بینکم مودہ ورحمہ، شفقت تہٕ محبتُک وول رشتہٕ بنوو مےٚ پانہٕ۔ لہذا یِمن دۄن درمیان بنہِ رشتہٕ محبتُک، دیٖنُک ییٚلہِ رشتہٕ آسہِ، عقیٖدتُک رِشتہٕ آسہِ، نبی سٕنٛدِ تعلیٖم ہُنٛد رِشتہٕ آسہِ، یِہٕنٛز زندگی بنہِ پُر محبت زندگی، پُر سکوٗن زندگی۔ کیٛازِ حضوٗر صٲب وَنان، تُہۍ کٔرِو حظ نِکاح یا رسول اللہ، تاکہِ یِم ہیٚچھن تۄہہِ نِش پلٹہٕ وٲلۍ زندگی۔ یِم ہیٚچھن تۄہہِ نِش دۄن بٲژن ہٕنٛدۍ اخلاق معاملات کیٛاہ چھِ۔ نبی پاکو فرموو، مرد یی اورٕ، مردٕ سُنٛد نیٚبرِم ٹینشن گژھِ نہٕ عیالس پٮ۪ٹھ واتُن کینٛہہ۔ یہِ چھُ مردٕ سٕنٛدِ خٲطرٕ۔ اورٕ ییٚلہِ یہِ خوشی سان نزِ عیالس نِش۔ امہِ خٲطرٕ چھِ عائشہ صدیقہ روایت کران، فرماوان، کوتاہ تہِ تکلیف اوس نبی پاکس نیٚبر آسان، زانٛہہ وُچھ نہٕ نبی اسہِ اتھ حالتس منٛز عیالس نِش یِوان کہِ یِمن آسہِ ہا باسان جبیٖنِ مبارکس چھُ گیٖل، یا یِمن آسہِ ہا باسان یِمن چھُ نیٚبرِم کانٛہہ پریشٲنی یا فکر۔ کوتاہ تہِ بور، کۭژاہ سطح اوس نبیَس نیٚبر، کۭتیاہ تکلیف ٲسۍ آسان، مگر ییٚلہِ عیالس نِش ٲسۍ یِوان، خۄش اخلٲقی سان تبسم کران کران ٲسۍ یِوان۔ حضوٗرو فرموو، یتھ گرس منٛز نرمی آسہِ، اتھ گرس چھُ خٲرٕے خٲر۔ بے شک۔ فرمٲیِو سا، فرمووُکھ، یتھ گرس منٛز نفرن پانہٕ ؤنۍ کیٛاہ آسہِ؟ نرمی۔ نرمی، نرمی، نرمی چھِ آسان۔ بِلا وجہ تیز، بِلا وجہ کرٛٮ۪کہٕ، بِلا وجہ بے عزتی۔ تَتہِ نہٕ آسان مسلہٕ کینٛہہ، یہِ چھُ آسان اَڑٮ۪ن ہیبِٹ بَنیومُت۔ بیٚکِس، بیٚکِس۔ اَوَے آو وَننہٕ، بَچَن مہ ٲسِو بار بار بے عزتی کَران کینٛہہ۔ یِم بِگڑِ نہٕ اَمہِ سۭتۍ۔ شفقت ٲسِو کَران بَچَن۔ محبت سۭتۍ ٲسِو سَمجھاوان۔ آ، وقتی طور اگر ضروٗرت پیٚیہِ کَرُن، مگر دۄہَے دۄہَے ہر کَتھِ پٮ۪ٹھ یِمَن بے عزتی کَرٕنۍ، یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ اَمہِ سۭتۍ بِگڑِ نہٕ بَچہٕ۔ وۄنۍ کیٛاہ فرموو نبی؟ فرموو، یَتھ گَرَس منٛز، عیالَس، خاندانَس منٛز روزَن والٮ۪ن خٲر سۭتۍ چھُ سُہ گَرٕ بٔرِتھ آسان۔ فرموو، یَتھ گَرَس منٛز تُنٛد مِزٲجی چھِ آسان، بے عزتی آسان چھِ، بکواسٕے دۄہَے آسان، یہِ گَرٕ چھُ شرٕ سۭتۍ بٔرِتھ آسان۔ یہِ چھِ تعلیٖم نبی پاکَن ہٕنٛز۔ تہٕ لہذا اورٕ آو خاندار، حضوٗرو فرموو، عائشہ فرموو، اَسہِ وُچھ نہٕ زانٛہہ نبی کریم ناراضگی ہٕنٛدِس حالَس منٛز عیالَس، ہر وقت تبسم کران۔ اور پتہٕ کٔرٕکھ خواتیٖنن تہِ تعلیٖم۔ ییٚلہِ مرد آسہِ اورٕ یِوان، أمۍ سُنٛد تہِ ٲسۍزیو خیال تھاوان۔ تٔمۍ ووٚن نا، اَوَے دۄشوٕنی چھِ پنٕنۍ پنٕنۍ حقوٗق۔ ییٚلہِ پرٛٮ۪تھ کانٛہہ پنٕنۍ پنٕنۍ ڈیوٹی، ذمہٕ دٲری بخوٗبی نِبایہِ، تیٚلی پَکہِ زندگی ہٕنٛز یہِ گٲڑۍ۔ دۄن بٲژن ہُنٛد رِشتہٕ چھُ زندگی ہٕنٛز گٲڑۍ۔ تَتھ اگر پہیہِ ژور چھِ، یِم ژۄشوَے گژھن آسٕنۍ ٹھیٖک ٹھاک۔ اگر أکِس تہِ پنکچر گژھِ، مۄکلیو گٲڑۍ چھِ۔ پنٕنۍ پنٕنۍ ڈیوٹی چھِ پرٛٮ۪تھ کانٛہہ نِباوان۔ یِم اسلامن، یِم نبیَن، یِم اصوٗل دِتۍ رۄبن، یِمن پٮ۪ٹھ چھِ عمل پیرا سپدُن۔ فرمووُکھ اورٕ یی خاندار، تۄہہِ پٮ۪ٹھ تہِ چھِ ذمہٕ دٲری خوشی سان یِمن استقبال، خوشی سان بُتھِ گژھُن۔ ایون فرموو نبی پاکو، استقبال کٔرِتھ اگر مردٕ سٕنٛدۍ کھۄر پٮ۪ن دباوٕنۍ أمۍ سٕنٛز تھکاوٹ دوٗر کرنہٕ خٲطرٕ، ہاں، فرمووُکھ، 80 ؤرین ہُنٛد ثواب لیکھی رب العالمین اتھ۔ سبحان اللہ۔ لہذا چھُ دۄشوٕنی پٮ۪ٹھ پنٕنۍ پنٕنۍ ذمہٕ دٲری۔ اور ییٚلہِ دۄن بٲژن ہُنٛد ماحول پُر محبت، پُر سکوٗن بنہِ، محبت مودتُک بنہِ، امہِ پتہٕ چھُ اکھ پھل بنن وول بُتھِ، سُہ گوٚو اولاد۔ چھُنہ؟ امہِ پتہٕ چھُ پھل بنان، یُس دۄن بٲژن ہٕنٛدِ دِلن ہُنٛد قرار چھُ بنان، أچھن ہُنٛد ٹھنڈک۔ ٹھنڈک چھِ بنان۔ سُہ بنہِ تیٚلہِ مُمکِن ییٚلہِ دۄن بٲژن ہُنٛد بہتر ماحول آسہِ، اخلاق رٕتۍ آسن۔ رٕتۍ اخلاق وٲلۍ والدینن ہٕنٛدۍ اثرات چھِ بچن ہٕنٛدٮ۪ن اخلاقن پٮ۪ٹھ۔ ییٚلہِ دۄن بٲژن رٕتۍ اخلاق آسن، رٕتۍ تعلقات آسن، ماے محبت آسہِ، دیٖنُک غلبہٕ آسہِ، دیٖنُک رنگ آسہِ، محبتٕچ زندگی آسہِ، اکھ أکِس دِن عزت، یِم وقار دِن، سُہ مقام دِن یُس مردس چھُ، تٔمِس دی سُے مقام، یُس زنہِ پنُن مقام دیُت خدایَن، سُے دِیَس۔ ییٚلہِ یہِ محبتٕچ اکھ، سکوٗنُک اکھ گہوار امنُک بنیو، اَمِکۍ رٕتۍ اثرات چھِ پتہٕ پننٮ۪ن بچن پٮ۪ٹھ۔ پتہٕ چھُ سٲرسٕے گرس تہِ پتہٕ۔ چھُنہ؟ اہن۔ ٲخری کتھ پیٚم یاد، ییٚتٮ۪تھ چھِ اکھ مثال لیٚچھمٕژ بُزرگو، مگر اتھ منٛز چھِ واریاہ فلسفہٕ سانہِ خٲطرٕ۔ دپان سُہ اوس سُہ شیطان ونوس أسۍ، یا کٲشِر پٲٹھۍ چھِ شِکس ونان کُنہِ گرس۔ شِکس نِش کیٛاہ گژھِ؟ سُہ گوٚو یِہوٚے شیطانٕے سیوٚدُن گرس۔ اتہِ چھِ آسان یِہوٚے شیطٲنی شِکسُک ماحول اکھ۔ دپان یہِ ٲس دۄہے پرٛاران آسان، یہِ شِکس ؤنۍتوس یا شیطان، یتھ گرس کرٕ ہا بہٕ کُنہِ طریٖقہٕ تبٲہی، تہٕ مگر أمِس اوس نہٕ یِوان موقعہٕ اور اژنس۔ کینٛہہ۔ اَکہِ دۄہ چھُ یہِ پرٛاران دروازس پٮ۪ٹھ، بہٕ اژٕ ہا اندر تہٕ بہٕ کرٕ یِمن آز تِتر بِتر یتھ ماحولس، یُس یِمن یہِ بُرٕ رُت ماحول چھُ۔ اتہِ آسہٕ وۄنۍ زٕ نۄشہِ آمژٕ گرس منٛز، چھَنہ یہِ؟ اہن حظ۔ وُنہِ چھَنہٕ آسان کٕہٕنۍ، اکھ ماحول، پتہٕ ییٚلہِ بیٛاکھ نۄشہِ یِوان چھُ، بیٛاکھ ماحولا۔ تہٕ اکھ وہم کڑٕ دوٗر بہٕ تھوڑا بہت، اڑٮ۪ن چھِ پرابلم اکھ گٔمٕژ، یہِ چھِ دیٖنٕچ آسان کٔمی اَسہِ۔ دَپان نہ حظ، یعنی یہِ نۄشہِ تَنہٕ گوٚو تبٲہی گرس۔ نہ حظ، تَنہٕ گٔے کارس تہِ آیہِ زَن یِہوٚے شِکسٕے ہِش۔ ایسا نہیں، ایسا نہیں، یہِ چھُ پَنُن قٕسمت اِنسانَس۔ یہِ گژھِ نہٕ کَتَن تہِ تھاوُن توجہ، میٛٲنۍ گرس منٛز بدل نۄش، اَنے پٮ۪ٹھ گوٚو میٛٲنِس گرس۔ ایسا نہیں ہے۔ یہِ وہم تھاوُن چھُنہٕ اسلامُک طور طریٖقہٕ۔ والقدر خیرہ، اَسہِ چھُ خٲرس تہٕ شرس ایمان۔ رۄب دَپان، یہِ بہٕ کرٕ، تٔتھۍ منٛز چھِ بہتری آسان۔ تی چھُ رُت آسان۔ تہٕ بہرحال، ییٚلہِ وۄنۍ اکھ لچھ گرس آے، پتہٕ چھُ ماحول تھوڑا ہنا چینج۔ پتہٕ ییٚلہِ اَمہِ پتہٕ چھُ بیٚیہِ ہن چینج گژھان، مُختٔلِف مِزاج چھِ آسان۔ دَپان اَکہِ دۄہ تہٕ یِم چھِ نۄشہِ زٕ، یِمن چھُ کیٛاہ تام آبہٕ گِلاس یا تِمو چھُ ووٚنمُت تِلہٕ وٲر پِلنٲوٕنۍ أمِس کُن، اَکہِ نۄشہِ بیٚیِس کُن تہٕ یہِ پیٚیہِ ؤسۍ۔ تۄہہِ چھا مےٚ کُن توجہ؟ اہن حظ۔ یہِ پیٚیہِ ؤسۍ۔ یہِ گوٚو خۄش شیطان، دوٚپُن، آ، بس، وۄنۍ کیٛاہ یی مےٚ موقعہٕ؟ یہِ دِیہِ ہُمِس تانہٕ، ہُہ دِیہِ ییٚمِس تانہٕ۔ چھُنہ گژھان؟ ہے، ژےٚ کَتہِ پیوٚوُے خانٛدر کَرُن مٲلِس؟ تٔمِس چھےٚ نہٕ پَیی ماجہِ تربیت کیٛاہ چھِ، ہُہ کیٛاہ چھُ، یہِ کیٛاہ چھُ۔ ہمیشہِ میٲنۍ گُزٲرِش، یِتھ پٲٹھۍ مول اکھ چھُ، أمِس چھُ کوٗر، أمۍ کوٚر أمِس خانٛدر، یہِ گٔے بیٚیِس گرس منٛز آباد۔ یہِ مول موج کوٗتاہ خۄش گژھان؟ جواب دِیِو مےٚ۔ ییٚلہِ حظ سٲنۍ کانٛہہ کوٗر گژھِ بیٚیِس گرس منٛز، یہِ گٔے آباد۔ یہِ مول موج چھا خۄش روزان؟ آے، بہٕ کیٛاہ وَنہٕ ژےٚ، تِم چھِ تٔمِس اَتھو پٮ۪ٹھ پھِرناوان، تہٕ تٔمِس کوٗتاہ آرام، تٔمِس کوٗتاہ ہُہ۔ أمِس مٲلِس ماجہِ کۭژاہ یہِ خوشی گژھان۔ ؤنِو وَلہ چھُ، یِتھَے پٲٹھۍ گژھِ أمِس ہَشہِ تہٕ ہیٚہَر بابَس آسٕنۍ أمِس نۄشہِ پٮ۪ٹھ نظر۔ یِتھ پٲٹھۍ یہِ دَپان چھُ، میٛٲنۍ کوٗر گٔے ہۄتھ گرس آباد، سۄ چھِ خۄشحال، یِہوٚے نظر گژھِ أمِس نۄشہِ پٮ۪ٹھ تہِ آسٕنۍ، یہِ تہِ گژھِ تِتھَے پٲٹھۍ آباد روزٕنۍ، یہِ تہِ گژھِ تِتھَے پٲٹھۍ خۄشحال روزٕنۍ، یِتھ پٲٹھۍ تَتہِ سۄ خۄشحال چھِ۔ ہاں؟ تہٕ دَپان، یُتھُے أمۍ یہِ پِلنو، یہِ پیٚیہِ پَتھر تہٕ أمۍ دوٚپ، دوٚپُن، آز کیٛاہ یی وۄنۍ مےٚ موقعہٕ؟ ہُہ دِیہِ ییٚمِس تانہٕ، ہُہ دِیہِ ییٚمِس تانہٕ۔ مگر اَتھ گرس اوس تیُتھ ماحولا، اَتھ ٲس تِژھ تربیتھا، شیطان گوٚو اَتہِ ناکام۔ کیٛازِ؟ دَپان، ییٚمۍ نۄشہِ یہِ پِلنو، أمۍ دوٚپُس، ہاے افسوس، مےٚ کیٛاہ سا توٚگ نہٕ یہِ پِلناونُے۔ أمۍ دوٚپ، نہ، نہ، ژےٚ تہِ ژَتھ، مے توٚگ نہٕ یہِ رَٹُن۔ شیطانَن دوٚپ، میٛٲنۍ جاے چھِنہٕ یَتھ گرس منٛز کینٛہہ۔ مسلہٕ ما چھُ؟ یہِ تہِ پیٚیہِ۔ وۄنۍ ما وۄتھِ تھوٚد؟ یہِ تہِ پیٚیہِ۔ مگر گرُک ماحول بہتر بناونہٕ خٲطرٕ۔ مےٚ پیوٚو اَتہِ حضوٗرن فرمان، دَپان، انس بن مالک اوس نبیَس غلام، أمۍ چھِ 10 ؤرین نبیَس کٔرمٕژ خدمت۔ کٔژَن ؤرین؟ 10 ؤرین۔ اللہ اکبر۔ یُس 10 ؤرین نبیَس